السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ییٚتہِ چھُنہٕ کانٛہہ کوٗر پکٲنی۔ تِم حظ چھِ مےٚ ونان، "ژٕ چھَکھ غریٖب، تُہۍ چھِو شیڈَس منٛز روزان، اَسہِ کٔرِو حظ مہربٲنی کٔرِتھ مدد، اَسہِ حظ چھُنہٕ کانٛہہ کوٗر پکٲنی۔" تِم حظ چھِ ونان، "تُہۍ چھِو غریٖب، اَسہِ کٔرِو حظ 5 رۄپیہِ، 10 رۄپیہِ، أسۍ حظ بناوہو مکان، اَسہِ حظ چھِ سٲری وٕچھان ژھۄٹھ نظرِ، اَسہِ کٔرِو حظ مہربٲنی کٔرِتھ مدد، تاکہِ أسۍ ہٮ۪کو مکان بنٲیِتھ۔" کمر، مےٚ حظ چھِ وۄنۍ آپریشن کرٕنۍ، مےٚ حظ چھِ اتھ واریاہ پونٛسہٕ لگان۔ وۄنۍ کٔرِو مےٚ بیٚنہِ ہِنٛدِ خٲطرٕ مےٚ مدد، تاکہِ بہٕ گژھٕ ہا سماجس منٛز بُتھ دِنۍ لایق۔ مےٚ کٔرِو حظ 10 رۄپیہِ صدقہٕ زکات، یہِ آسیو مہربٲنی کٔرِتھ کٔرِو مےٚ مدد۔ السلام علیکم ورحمۃ اللہ۔ درایہِ حضرت اللہ کٔرۍزیو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر ییٚمِس بیٚنہِ ہِنٛدِ باپتھ، یَتھ ماہِ رمضانَس منٛز خۄدا تہٕ خۄداے سُنٛد رسوٗل روزیو رٲضۍ۔ یِم حظ چھِ سٮ۪ٹھاہ غریٖب۔ تُہۍ وٕچھِو، خوٗن کے آنسو چھِ یِم وٕنکیٚنَس حظ وَدان۔ اللہ تعالیٰ تھٲیِو پننہِ بارگاہہِ منٛز قبوٗل۔ اگر صدقات آسَن، زکوٰۃ آسَن، خیرات آسَن، نذر و نیاز، 5 رۄپیہِ، 10 رۄپیہِ، 50 رۄپیہِ، 100 رۄپیہِ، 200 رۄپیہِ، 1000، 500، یوٗتاہ تۄہہِ طاقت چھُو، یوٗتاہ تۄہہِ وقت چھُو، أمِس بیٚنہِ ہِنٛدِ باپتھ کٔرِو ڈونیٹ۔ تُہۍ وٕچھِو، کِتھ کٔنٮ۪تھ چھِ یہِ زار زار حظ اوٚش ہاران۔ خۄدا تہٕ خۄداے سُنٛد رسوٗل حظ روزیو رٲضۍ۔ تُہۍ حظ کٔرِو ییٚتنَس أمِس پردٕ پوشی، أمِس کورِ بَچَس۔ خۄدا تہٕ خۄداے سُنٛد رسوٗل کَرِ تُہٕنٛزَن کورٮ۪ن پردٕ پوشی۔ تُہۍ کٔرِو دیٖن دُنیا یٲری، تُہٕنٛدٮ۪ن اولادَن حظ ہاوِ رُت بہار۔ 5 رۄپیہِ، 10 رۄپیہِ، 50 رۄپیہِ، 100 رۄپیہِ، account number, account detail, phone number حظ چھِ تُہٕنٛدِس سکریٖنَس پٮ۪ٹھ دِتھ۔ اگر نہٕ کانٛہہ بوے چھُ ہٮ۪کان ڈونیٹ کٔرِتھ، سُہ کَرِ یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ تُہٕنٛدِ شیئر کہِ وساطت سۭتۍ کَرِ أمِس کانٛہہ مُسلمان بوے مدد، یہِ حظ گژھِ ہا بُتھ دیُن لایق سماجَس منٛز۔ باقٕے وسلام۔